अस्सलामु अलैकुम वरहमतुल्लाह। अऊज़ु बिल्लाहि मिनश्शैतानिर रजीम। बिस्मिल्लाहिर रहमानिर रहीम। अल्हम्दुलिल्लाहि रब्बिल आलमीन। अस्सलातु वस्सलामु अला अशरफिल अंबिया'i वल मुरसलीन नबिय्यिना मुहम्मद व अला आलिहि व सहबिहि अजमाइन व मन तबिअहुम बि ihsanin इला यौमिद्दीन व बाद। दारुल शायसी अल अदब अल मुफरद और अमिक शरह शायसी रशुल बरद। वत शुरहमिस बाबस कुन यदन इमाम बुखारी रहमतुल्लाहि तआला अलैहि नाव थुमुत बाबू बुकाइल वालिदैन, यानी यद बारस अंदर वजाहत मालिस माज हुंद वदुन। हद्दसना मूसा قال حدثنا حماد بن سلمة عن زياد بن مخراق عن تيسال أنه سمع ابن عمر يقول بكاء الوالدين من العقوق والكبائر। क्या कहते हैं? कहते हैं कि तैसला बयान करते हैं कि उसने सुना अब्दुल्लाह बिन उमर को कहते हुए रदियल्लाहु अन्हुमा, बुका उल वालिदैन मिनल उकूक, मोल मोज वदनाव कुछ सबब तो यह उकूक अंदर मालिस माजी नाफरमानी अंदर वल कबायर और बेशक कबीरों अंदर। तो ये जो हदीस है ना 31 अच्छी बन के लिखा सिर्फ फ़िकुल हदीस, क्योंकि इसमें कोई लफ्ज़ ऐसा नहीं है जो ऐसी समझने की ज़रूरत है। कहते कि हाज़ल हदीस युसी हदीस शु वल्लजी मर्रफ़ी बाबी लीनुल कलामी लिवालिदै। दपा यह चीज़ ऑलरेडी गुजरमुत यम साथ पत कुन सह बाब पर कि मालिस माज कर नरम कलाम नरमी सान कत। तो हुम्मा हदीस वाहिद इख्तसरहु अल इमाम अल बुखारी रहमहुल्लाह। ये कुन हदीस, तो लिहाजा वहाँ ये आ गया है बका उल वालिदैन लि बयानी खुतूरती। तन तव तो यन आमुत बहरहाल इमाम बुखारी तक शरह कर्मुत, यानी अम त्रो मोल मोज तथ हालतस अंदर यथ मज तम वदान पत, लिहाजा कबीरा गुनाह अंदर। तो वहाँ पे हमने वजाहत की, मजीद वजाहत की ज़रूरत नहीं है, हम आगे चलेंगे। मन इस बाबस कुन यह सदहिम और अत नाव थवान इमाम बुखारी साहब रहमतुल्लाहि अलैह बाबू दावतिल वालिदैन, मालिस माज हुंद दुआ कर, मालिस माज हुंद दुआ। और दुआ दोन मानियन मज, चाहे रुत दुआ चाहे बद दुआ, दशवे कबूल अल्लाह ताला करन। हद्दसना मुआज़ इब्न फुज़ाला क़ाल हद्दसना हिशाम अन यहया हुवा इब्न अबी कसीर अन अबी जाफ़र अन्नहु समिअ अबा हुरैरा रज़ियल्लाहु तआला अन्हु यक़ूल, यानी अचुत रावी अबू हुरैरा रज़ियल्लाहु तआला अन्हु क्या वनान क़ाल नबिय्यु सल्लल्लाहु अलैहि वसल्लम, रसूल अकरम सल्लल्लाहु अलैहि वसल्लम को बयान सलासु दावात, त्रे दुआ तिम मुस्तजाबात, इम छु मुस्तजाब दावा। मुस्तजाब दावा किसको कहते हैं? जो कबूल होती है, जो रद्द नहीं होती। लहुन्ना तीन हकस मज ला शक फीहिन्ना, इसमें कोई शक नहीं है कि वो रद्द हो जाए। इम गसान कुन हालत मज कबूल। नंबर 1 दावतुल मजलूम, मजलूम की बद्दुआ। मजलूम किसके खिलाफ दुआ करेगा? जालिम के खिलाफ। ठीक, अब ब्रोट कुन मानो इस शराज मज मजलूम अगर मुसलमान भी होगा, मजलूम अगर काफिर भी होगा, दोनों की दुआ कबूल करता है अल्लाह ताला। व दावतुल मुसाफिर, इसी तरह से जो सफ़र में है, ठीक, तम सुन दुआ। व दावतुल वालिदी अला वालिदी, इधे पर मालिस माजुन दुआ पनिस औलाद सदिस हकस में, चाहे पस रुद दुआ करस चाहे बद दुआ करस। 22 हदीस वन शरहुल कलिमात सलासु दावात इला आखिर। दवा ये हदीस नाम सलासु दावात आखिर टाइम लिल्तिजाई अस्हाबिहा इल्लाह तआला बिसिद्क़ि तलब। क्यों? क्योंकि जो ये मांगने वाले होते हैं ना, ये दिल की जिसको हम कहेंगे गहराई से, आजिज़ी से, इनकिसारी से मांगते हैं। इमसा फटमत क्या त्रेशवे है ना खास करना, इमसात बारस मजन बड़ा आजिज़ इनकिसारी कर। व रिक्कतुल क़ल्ब, वही है ना, दिल में क्या होती है? रिक्कतारी होती है। व इनकिसारुल खातिर, वहाँ आजिज़ी और इनकिसारी होती है। तेरे क्या तो फिक्र में हदीस में फ़िक़ुल हदीस नंबर 1 अल मज़लूम ला तुरद्दु दावत, मज़लूम सुन दुआ निवार रद्द करना, मुस्लिमन कान औ काफिरन, ये मज़लूम अश्तन मुसलमान या अश्तन काफिर। जो जालिम होगा इस मज़लूम की बद्दुआ उसे ख़त्म करके ही रहेगी, उसे ज़मीन बोस करके ही रहेगी।
नंबर 2 दावतुल मुसाफिर मुस्तजाबा बेच मुसाफिर सुन दुआ आसान कबूल लिअन्न दुआहु ला यखलु मिन रिक्का क्या जी तम सफर मशक्कत आसान वुचमत सब फुटमुत बिचोर उसका दिल जो रकीक होता है बिल्कुल आजिज़ी और इनकिसारी के साथ लिहाजा उसकी दुआ भी कबूल होती है। अहम्मुल हुकूकिल इबाद और यम बंदन हिंद हक आसान तिमो मज अहम तरीन हक फर्स्ट प्रायोरिटी प्राइमरी इंपॉर्टेंस हक़ुल वालिदैन कम सद हक मलिस माजी वहुमा युस्तहिक़ानी अत्तवाज़ु मिनल वलद व तवक़ीरिहिमा तिम मुस्तहक़ क्योंकि आजिज़ी है इनकिसारी है और उसमें इज़्ज़त एहतराम व तलत्तुफ़ लहुमा बिल क़ौल लिहाजा क्या तिल कर नरमी सान पेश नरम कलाम कर वल अमल हत्ता बे तिस काम करन तिहंज हत्ता यदउ लि औलादि दुआअन हसनन मुस्तजाबन इंदल्लाह ताकि तिम करन अल्लाह ताला निशन सु दुआ इस इंसान सदिस हक़स मज रुत आसे और यह गई सु दुआ कबूल और इंसानस गई अत मज कामयाबी। ठीक है ना। तो आगे हम चले। आगे एक लंबी सी हदीस है, ये असल में एक वाक़ा है, ये जो इमाम मुस्लिम रहमतुल्लाहि तआला अलैहि कहते हैं कि हद्दसना अय्याश इब्न वलीद क़ाल हद्दसना अब्दुल अअला क़ाल हद्दसना मुहम्मद इब्न इसहाक़ अन यज़ीद इब्न अब्दुल्लाह बिन क़ुसैत अन मुहम्मद बिन शुरहबील अखी बनी अब्दुद्दार अन अबी हुरैरा गो बुनियादी रावी कुछ सहाबा मस अबू हुरैरा रज़ियल्लाहु अन्हु क़ाल समिअतु रसूलल्लाह सल्लल्लाहु अलैहि वसल्लम यक़ूल मैं सब बूज़ी नबी रहमत सल्लल्लाहु अलैहि वसल्लम फरमावन मा तक़ल्लमा मौलूदुन मिनन नास फी महदिन कौन छुन माज हिंद कश मज कोरमुतन कलाम बच मा कर माज हिंद कश मज कलाम अम छुन कोरमुत कौन छुन कोरमुत कलाम इल्ला सिवाय ईसा इब्न मरियम सल्लल्लाहु अलैहि वसल्लम व साहिबु जुरैज दयो छु कोरमुत आख तम बचन आगो पान हज़रत ईसा अलैहिस्सलाम ठीक सल्लल्लाहु अलैहि वसल्लम में भी पढ़ सकते हैं। और दूसरा जुरैज का वो बच्चा, ईसा का तो हमने सुना है लेकिन जुरैज का बच्चा क्या है, क्या मतलब जुरैज साहिब जुरैज का मामला असल छुन तुहंदी बच के मामला क़ीला सहाबा को अर्ज़ या नबी अल्लाह ए अल्लाह ताला सन्द नबी अलैहिस्सलाम वमा साहिब जुरैज क्या मतलब साहिब जुरैज क्या तुहंदिस दौरस मज कम बचन कोर कलाम क़ाल वो कोर पैगंबर करीम सल्लल्लाहु अलैहि वसल्लम यह वाक़ा बयान फ़इन्ना जुरैजन कान रजुलन राहिबन फी सूमिअति लहू जुरैज ओस साहिब का अक़वामन अंदर नसारा अंदर और अमिस क्या वन चर्च आज के दौर मज क्या वन चर्च उस दौर में ये सोमिया कहते थे इसको इबादत गाह ठीक अच्छा उस इबादत करान युस राहिब राहिब किसको कहते हैं राहिब नसारा में से क्रिश्चियन में से उसको कहते हैं ये सेलिबेसी इख्तियार कर तजरुद अम सा त्रुमुत खानदर वानदर कर वगैरह बिल्कुल घर कनी दूर अलग थलग यह ब्योठमुत कत अत इबादत गाहस मज इबादत करने अम्स कहीं ताल्लुक सोशल लाइफ सत राहिब वन यमन वकान रा बकरिन यवी इला असफल सोमिअति युस यह चर्च ना यथ वन यह क्या वन क्या कहेंगे इसको चर्च या मनोस हाँ ईसा क्या वन अत गिरजाघर अत गिरजाघर बन साइड ओतन पुहल यह क्या रचान और यह रचान गौ वो तीर वीर वगैरह पे कोत रुकान अथ गिरजाघरस नबर कन बन कन थोड़ा बन साइड वकानत इमरातुन मिन अहल करिया तख्तलिफु इला राई अमी इलाक जन सो जन कमिस समखन अमसी पहलिस गो इन इलीगल रिलेशनशिप आ समझ ठीक वका अम पे वन फ़अतत उम्मुहु यौमन अक दह गई जुरैजिन मोज आई फ़क़ालत अम दित नबर कन क्रैक या जुरैज ए जुरैज मगर वह युसल्ली जुरैज कत हालतस मज नमाज पारान इबादत मज फ़क़ाल फ़ी नफ्सी अम वोन पन्निस पानस सत वह युसल्ली नमाज पारनस दौरान उम्मी व सलाती मोज तो नमाज मे नमाज थवन जारी तो माज कुन गसन कह कि बह चट नमाज माज कुन गस बह यानी बह कर अहंदिस दावतस पे लबैक कि नमाज थव कंटिन्यू फरा अन युसिर सलात मगर अमिस आव पे ख्याल नमाज पज षटन सुम्मा सरखत बिही सन अम दम लट बे क्रैक है जुरैज आलो कोर ना ये मोज वगैरह कर आलो
فقال في نفسه وون بی أمي وصلاتي موج اکہِ نٮ۪ماز یعنی مےٚ چھا ماجہِ کُن لبایک کٔرِتھ نٮ۪ماز ژَٹٕنۍ کِنہٕ نٮ۪ماز تھاو جٲری فرأى أن يؤثر الصلاة أمۍ سمجھ پنٛنہِ جایہِ نہ نٮ۪مازٕے چھِ تھاوٕنۍ ثم صرخت به الثالثة ترٛیٚیِمہِ لٹہِ ییٚلہِ تٔمۍ کرٛٮ۪کھ دِژ فقال أمۍ ووٚن بیٚیہِ أمي وصلاتي موج کِنہٕ نٮ۪ماز فرأى أن يؤثر الصلاة أمۍ سمجھ أمِس آیہِ پنٛنہِ جایہِ راے نہ نٮ۪ماز پَزِ نہٕ پھٕٹراوٕنۍ فلما لم يجبها ییٚلہِ ماجہِ دیُت جواب کِہیٖنۍ قالت ماجہِ کوٚر بد دعا وَنُن مُراد کیٛاہ چھُ اَتٮ۪ن بد دعا کیٛاہ وَنُن لا أماتك الله يا جُریج حتى تنظر في وجه المومسات اے جُریج مہ مر توٚتام یوٗت کال نہٕ أکِس بدکارِ خاتوٗنہِ ہُنٛد بُتھ وٕچھکھ أکِس طوایف خاتوٗنہِ ہُنٛد بُتھ وٕچھکھ أکِس پرٛوسٹِچوٗٹ خاتوٗنہِ ہُنٛد بُتھ وٕچھکھ ثم انصرف تَمہِ پتہٕ درٛایہِ فأتي الملك بتلك المرأة ولدت اچھا اَتٮ۪ن چھُ تھوڑا کینٛہہ حِصہٕ حذف تہٕ معنی چھِ یِوان پانے پتہٕ سمجھ دپان فأتي الملك اَمہِ علاقُک یُس بادشاہ اوس بتلك المرأة سُہ آو أمِس زنہِ نِش ولدت ییٚمۍ بچس اوس دیُتمُت جنم گوٚو اَتہِ کیٛاہ ترٛٲو وۄنۍ فِکرِ یۄس ہۄ چھےٚ نہ یۄس أمِس پٔہلِس ٲس یِوان سمکھٕنۍ تٔمِس چھُ زامُت بچہِ اور ییٚتٮ۪ن کیٛاہ چھُ یِوان سۄ کنٹٮ۪کسٹ پانے سمجھ سُہ چھُ اوسمُت ناجٲیِز بچہِ سوال کَتہِ پٮ۪ٹھ کَرِ ہا بادشاہ نتہٕ اگر سُہ حلالُک بچہِ آسہِ ہا بادشاہ ما کَرِ ہا سوال سُہ چھُ اوسمُت اِلیٖگل بچہِ أمۍ ووٚن أمِس ژےٚ کَتہِ اوٚنتھن یہِ فقال ممن یہِ کٔمۍ سُنٛد چھُے قالت من جُریج أمۍ دیُت سیوٚدُے ناو کٔمۍ سُنٛد جُریج راہِبہٕ سُنٛد قال الصاحب صومعة کیٛاہ یہِ چھا سُے یُس سُہ گِرجاہس منٛز چھُ آسان عبادت وغیرہ کران قالت نعم أمۍ ووٚنُس آ سُے قال اهدموا صومعة وأتوني بِهِ اکھ گِرٲیِو تٔمۍ سُنٛد سُہ گِرجا گر عبادت خان بیٚیہِ أنۍوُن یوٗرۍ کٲشِر پٲٹھۍ گوٚو کھکھرِ أنۍوُن یوٗرۍ بہرحال لُکھ کیٛاہ وٕچھن تحقیٖق کرنہٕ یی چھُ گژھان ییٚتہِ جذباتن منٛز بغیر تحقیٖق دپان فضربوا صومعة بالفؤوس خلق سیدے مکتب رہے ہے یوٗت کال یہِ ژھٕنۍ یِمو 5 مِنٹن منٛز مُنٲدِم کٔرِتھ حتى وقت فجعلوا يده الى عنقه بحبل امہِ پتہٕ گٔنجِکھ أمِس نرِ تِم گٔنجِس گردٕنۍ سۭتۍ یعنی أمِس لگووُکھ یِمن نرٮ۪ن رز تِم کتھ سۭتۍ گٔنجِس گردٕنۍ سۭتۍ اوٚنُکھ یہِ بادشاہس نِش اچھا ثم انطلق به وۄنۍ چھِنہ أمِس پکناوان فمر به على المومسات یِم چھِنہ یِم طوایف زنہِ یِمنٕے انٛدر چھِنہ ہوٚتہِ بدکار زٔنۍ تہِ یہِ چھُ یِموٕے کِنۍ پکان فرآهن فتبسم أمِس پیٚیہِ أمسٕے زنہِ کُن نظر ییٚمِس یہِ ناو چھُنہ دیُتمُت یہِ بچہِ چھُ کٔمۍ سُنٛد جُریج أمِس پیٚیہِ أمِس زنہِ کُن نظر أمۍ ترٛوو اَسُن أمِس کُس چھُ آسان نہ جُریج چھُ آسان أمِس وٕچھِتھ چھُ آسان أمِس بدکارِ زنہِ وٕچھِتھ ییٚمِس یہِ بچہِ چھُ زامُت اِلیٖگل بچہِ وهن ينظرن إليه في الناس اور سۄ چھِ أمِس لُکو منٛز وٕچھان کٲشِر پٲٹھۍ لُکھ چھِ لگٲمٕتۍ وۄنۍ جمع ییٚلہِ کانٛہہ دیٖندار تٔمِس مُتعلِق یہِ یُتھ چیٖز پٮ۪ٹھ اَتھ علاقَس منٛز خصوٗصاً پرٛانٮ۪ن زمانن منٛز تہٕ یہِ اوس خطرناک مسلہٕ یِوان ماننہٕ یہِ کِتھ پٲٹھۍ آو اِلیٖگل بچہِ بیٚیہِ کٔمِس جُریج راہِبہٕ سُنٛد آو سمجھ تہٕ لُکھ چھِ گٔمٕتۍ جمع یِمنٕے لُکن منٛز چھِ یہِ بدکار زٔنۍ تہِ ییٚمہِ بچس چھُ جنم دیُتمُت یہِ چھِ أمِس وٕچھان جُریجس ییٚلہِ أمِس کُن نظر پیٚیہِ نہ أمۍ کیٛاہ ترٛوو أمِس أمۍ ترٛوو اَسُن جُریجن فقال الملك أمِس ووٚت بادشاہ ما تزعم هذه یہِ کیٛاہ وَنان ژےٚ کیٛاہ گُمان أمِس لڑکس مُتعلِق أمِس بچس مُتعلِق قال ما تزعم دوٚپمَس کیٛاہ بہٕ کیٛاہ وَنہٕ دوٚپمَس قال تزعم أن ولدها منك یہِ چھے خاتوٗنُنٕے چھُ بچہِ چون قال یہِ گوٚو أمِس خاتوٗنۍ کُن انتِ تزعمين ژٕ چھَکھ وَنان ژٕ چھُکھ گُمان یہِ چھُ بچہِ میون کٔمِس ووٚنُن یہِ أمسٕے زنہِ قالت نعم تٔمۍ دوٚپُس آ یہِ چھُ چونُے بچہِ یہِ چھُ چونُے بچہِ قال أين هذا الصغير تَلسا مےٚ ہاوُن یہِ بچہِ یہِ کُس وَنان یہِ چھُ جُریج ییٚمِس وَنان خاتوٗنۍ تَلسا مےٚ ہاوُن یہِ بچہِ قالوا هذا في حجرها یہِ اوس أمِس کَتھ منٛز کۄچھِ منٛز حجرها کیٛاہ گوٚو أہنٛدِس گہوارَس منٛز أہنٛدِ کۄچھِ منٛز فأقبل عليه أمۍ ووٚن أمِس فقال من أبوك مول کُس چھُے یہِ چھُ لۄکُٹ بچہِ نتہٕ من أبوك مول کُس چھُے قال رأي البقر مےٚ چھُ پوہل مول بچن ووٚن وۄنۍ پانے مےٚ کُس چھُ مول قال الملك اَتٮ۪تھ چھُ بیٚیہِ تہِ وۄنۍ حذف اَتہِ آو پانے وۄنۍ سمجھ أمِس پٮ۪ٹھ گوٚو نہٕ اِلزام ثٲبت کِہیٖنۍ تہٕ روٚٹُکھ ہُہ پتہٕ تٔمِس سۭتۍ کیٛاہ کوٚرُکھ کیٛاہ نہٕ کوٚرُکھ ییٚتہِ ما چھِ آسان تہِ چیٖز تہٕ وۄنۍ گوٚو نہٕ یہِ ثٲبت کہِ یہِ ہسا چھُ بے داغ یہِ ہسا چھُ مُلزِم کِہیٖنۍ نہٕ یہِ ہسا چھُ اِنوسٮ۪نٹ دپان بادشاہ ووٚتھُس نجعل صومعتك من ذهب أسۍ دِموے ژےٚ یہِ گِرجا وۄنۍ سۄنہٕ سُنٛد بنٲیِتھ بہٕ بناوے ژےٚ سۄنہٕ سُنٛد گِرجہِ
قال الله دوٚپُس نہ مےٚ چھَنہٕ ضوٚرَتھ قال من فضة تیٚلہِ بَناوَے سِلوَرُک قال الله دوٚپُس تہِ چھُم نہٕ ضوٚرَتھ قال فما نجعله تیٚلہِ وَن تیٚلہِ کِتھ پٲٹھۍ بَناوَے قال ردوها كما كانت تِتھَے پٲٹھۍ یِتھ پٲٹھۍ اوٚتام مےٚ اوس پنٛنِسٕے حالتَس منٛز قال فما الذي تب اچھا اَکھ کَتھ روٗز مےٚ وۄنۍ ییٚلہِ ژٕ پَکان اوسُکھ نا ژےٚ کیٛازِ ترٛوو تٔمِس زَنہِ وٕچھِتھ گۄڈنٮ۪تھٕے اَسُن تَمہِ ساتہٕ اوس نہٕ جُرُم نہ اوس مطلب ژےٚ اوس أسۍ ٲسۍ وَنان ژٕ چھُکھ مُلزِم مگر ژےٚ ٲسٕے پَتہ مےٚ چھُنہٕ یہِ جُرُم ثٲبِت کِہیٖنۍ مگر ژےٚ کیٛازِ اوسُکھ تٔمِس وٕچھِتھ قال امرن عرفتُ دوٚپمَس مےٚ پیوٚو تَمہِ وِزِ کَتھ اَکھ یاد سۄ کیٛاہ پیٚیَم ادرکتنی دعوتُ مےٚ پیٚیہِ ماجہِ ہُنٛد سُہ بددُعا یاد ثم اخبرهم دِژنَس یہِ خبر اَتہِ چھُ پَتہٕ بہرحال شرح الکلمات میں پہلے ہم دیکھیں کہ شرح الکلمات الراہب دَپان راہب کٔمِس چھُ الذی یعتزل الناس ویفرغ لعبادت ربی فی دی ووٚن اَسہِ یِہوٚے لُکَن نِش ژٔلِتھ سوشَل لایفہِ نِش کَٹ آف تہٕ بٔلکہِ چھُ اگر خاندرٕ وول تہِ آسہِ یہِ ترٛایہِ أتنی زٔنۍ وٲنۍ شُرۍ وُرۍ تہٕ یہِ کَرِ سیلِبیسی اختیار یہِ کَرِ تجرُد اختیار یِم چھِنہٕ نِکاح تہِ کَران کِہیٖنۍ اَتھ چھِ أسۍ وَنان رحبٲنیت ٹھیٖک ہے رحبٲنیت چھِ اَتھ وَنان یہِ گژھِ اَتھ رحبٲنیتَس منٛز یہِ کَرِ أتنی عبادت یِم چھِ وَنان راہب یِتھ پٲٹھۍ سٲنۍ یِم صوٗفی حضرات ٲسۍ یِم ٲسۍ نا ژَلان یِم دٔدوَن نِش یِم سماجکہِ دٔدوَن نِش یا سیٲسی اوس آسان کینٛہہ مسٲیِل تِم ٲسۍ پَتہٕ ژَلان تہٕ پَتہٕ ٲسۍ بیٚہوان پہاڑَن وہاڑَن منٛز دَپان أسۍ کَرو ییٚتنٕے عبادت سومہ مکان مرتفع او جبل یہِ اوس آسان کانٛہہ بٔڑ بِلڈِنٛگا یعنی تھزرَس یہِ اوس آسان کانٛہہ پہاڑا یسکنُل متعبد بقصدِ الانفراد یہِ اوس اَتہِ کیٛازِ بیٚہوان دَپان کُنہِ چیٖزٕ زٔنِس کَرٕ ہا بہٕ عبادت مےٚ گژھِ نہٕ ڈِسٹٔرٕب کَرُن کٕہٕنۍ نہٕ ثم اطلقت علی دیٖن پَتہٕ گوٚو یہِ کَتھ پٮ۪ٹھ اطلاق اَمیُک یُس زَن نصارا ٲسۍ بَناوان یِم مابد خان یُسِرُ صلاتہ یعنی یِم زی فی صلاتُ مرجحن حق الصلات أمِس گوٚو دِلَس منٛز راے ترجیح دِژ أمۍ کَتھ نٮ۪ماز تھاو بہٕ کَنٹِنیوٗ ماجہِ کُن کَرنہٕ بہٕ آلو المومِسات گٔے المرأۃ المجاہرہ بالفجور سۄ زٔنۍ یۄس واجہِ آسہِ جن کو آج ہم کہتے ہیں کال گرلز یا جو کیا کہتے ہیں ان کو سیکس ورکر جن کو بہرحال نام دیتے ہیں ان کو آپ پورن سٹار کہے آپ سیکس ورکر کہے یا کال گرل کہے یِم گٔے تِمے برونٛہہ کالہِ ٲسۍ آسان پرٛسٹِچوٗٹٕس تِم ٲسۍ وَنان طوایف تِم آسہٕ پَتہٕ یِمن کوٹھٮ۪ن پٮ۪ٹھ نَژان وَژان تہٕ تَتہِ اوس شراب تہِ چلان کباب تہِ چلان تہٕ گٮ۪وُن تہِ چلان رباب تہِ چلان پَتہٕ آسہٕ ہُم تہِ آسان نَژان بالفوٗس جمُل پھَس پھَس چھِ وَنان مکتبرِ فوٗس گٔے پَتہٕ یِم وۄنۍ واریاہ مکتبہٕ تہٕ ژھٕنُکھ نٔہنٲیِتھ لُکمُت کیٛاہ گوٚو أکہِ درٛاو ییٚتنٕے لُکمُت گوٚو اَنہِ گوٚٹ یِمن کیٛاہ وٕچھ یَتھ العالہ التی یقطع بحل خشب دَپان یہِ چھُ سُہ آلہٕ آسان ییٚمہِ سۭتۍ کیٛاہ چھِ ژَٹان لٔکٕر یعنی سۄ گٔے نا یہِ مکتبر فِق الحدیث دَپان اَمہِ منٛز کیٛاہ درٛاو مسلہٕ اِزَمُ بِرُ الوالدینی وتعقیٖد الحق الام وان دعاها مجاب اَسہِ توٚر فِکرِ کہِ مٲلِس ماجہِ سۭتۍ احسان کَرُن اَمِچ عظمت اَمیُک عظیٖم آسُن بیٚیہِ تاقیٖد خصوٗصن ماجہِ سۭتۍ ماجہِ ہٕنٛدۍ حقوٗق پوٗرٕ کَرٕنۍ حتیٰ کہِ تٔمۍ سُنٛد دُعا یی نہٕ رد کَرنہٕ سۄ چھِ کماندر ہیٚرِ چھِنہ ہیڈِنٛگ تہِ اِمام بُخاری صٲب یی اَنان مُستجاباتُ دعوا یِم زَن یِہِنٛدۍ دُعا نہٕ رد یِن کَرنہٕ کِہیٖنۍ اِثبات الکرامات الاولیاء بیٚیہِ گوٚو بیٛاکھ چیٖز ثٲبِت اور یہِ چھِ اہلُ سُنہ والجماعتن ہُنٛد عقیٖدٕ أکِس ؤلِیَس کیٛاہ چھِ آسان کرامت مگر کرامت چھَنہٕ أمِس پنٛنِس اَتھَس منٛز یِتھ پٲٹھۍ نہٕ أکِس نبیَس چھُنہ موجِز آسان پنٛنِس اَتھَس منٛز یِتھَے پٲٹھۍ چھِنہٕ آسان أمِس ؤلِیَس تہِ پَتہ مےٚ کَر گژھِ یہِ کرامت صٲدِر کرامتٕکۍ چھِ أسۍ چھِنہٕ مُنکِر کینٛہہ أسۍ چھِ اِثبات کَران لیکِن یہِ چھَنہٕ آسان پانَس تہِ ؤلِیَس پَتہ کۄس کرامت گژھِ ثٲبِت وۄنۍ مذہب اہلُ سُنہ خِلاف للمعتزلہ معتزلہ چھِ اِنکار کَران کیونکہِ وہ عقل والے ہے نا ریشنلِسٹٕز تِم چھِ یِمن چیٖزن سارنٕے کَران اِنکار مےٚ پیٚو کیٛاہ تام بدل یاد سُہ چھُنہٕ مےٚ یَتھ منٛز اوٚنمُت کینٛہہ مےٚ کیٛاہ پیٚو یاد تام وَنے مےٚ بہٕ وَنہٕ تۄہہِ ییٚتٮ۪تھ یہِ ہاں یہ بڑا اہم نقطہ جو اس نے نہیں لایا ہے وہ یہ ہے کہ یہ کس صورت میں ہوگا اگر نیبر کن مول موج کر آلو أسۍ آسو نٮ۪ماز پران کس صورت میں نوافل میں صرف سنہ یا نوافل جن کو ہم کہتے ہیں یہ مندوب ہوتے واجب نماز منٛز چھُنہٕ کٲنٛسہِ مخلوقس دِنۍ اجازت یہِ چھُ تھاوُن اَسہِ خیالس منٛز سبحانک اللہم وبحمدک اشہدُ ان لا اله الا انت استغفرک واتوب الیک ہاں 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 استحباب الوضوء للصلاۃ مستحب چھُ کہ نٮ۪مازِ خٲطرٕ کرو وضوٗ یعنی یہِ چھُنہٕ ہُہ کینٛہہ مستحب کہِ أمِس آسہِ نہٕ وضوٗ تہِ تیٚلہِ چھُ مستحب یہِ چھُ رِپیٖٹ یعنی أمِس چھُ وضوٗ یہِ کَرِ نوٚو وضوٗ بیٛاکھ تازٕ وضوٗ اسی کو ہم کہتے ہیں ان دا دعائی بالمہمات نہ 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 یہ مسئلہ کچھ اور ہے یہ مسئلہ یہ جب انسان دعا کرے گا نا اس دعا کے لیے انسان کو مستحب ہے کہ وہ اس سے پہلے وضوٗ کرے بغیر وضوٗ کرنے تہِ ہٮ۪کو أسۍ دعا لیکن اگر کانٛہہ خاص کانٛہہ معاملہٕ آسہِ کانٛہہ اہم دعا آسہِ گۄڈٕ کیٛاہ کرو وضوٗ کرو یہِ چھُ مستحب وٲجِب چھُنہٕ یہِ شرط چھُنہٕ اَمہِ وِزِ کینٛہہ ژوٗرِم ان الوضوٗ کان معروٗفن فی شرعِ من قبلنا یا من قبلنا وضوٗ چھُ اوسمُت سابقہ اُمتن تہِ یہِ چھُنہٕ اَسے یوت یہِ وضوٗ کِہیٖنۍ نہٕ
फ़कत सबत फी हाज़ल हदीस फी सहीह बुखारी फतवज़्ज़ा वस्सला क्या अत मज आमुत सही बुखारी मज अम कोर वजू पत क्या लजिन ये आव ना मगर सही बुखारी मज हदीस तन आमुत अम कोर वजू पत क्या पढ़न नमाज चले काफ़ी है सुब्हानक अल्लाहुम्मा व बिहम्दिक अशहदु अल्ला इलाहा इल्ला अंत अस्तगफिरुका व अतूबु इलैक ठीक।